ییٚلہِ أمِس مٲلِس پاے آسان کہِ نہ میٲنۍ نیٚچی کَرَن مےٚ اَمہِ پَتہٕ وفا تیٚلہِ گژھِ یہِ بٲگراوُن نَتہٕ وَنو کٲشِر پٲٹھۍ پَنٕنہِ اَرِ زنٛگہِ ژھٕنی مَکٕس سَمجھ چھِ دانٲے کیٛازِ کُنہِ ساتہٕ چھِ تِتھۍ تہِ آسان شُرۍ یِم چھِ پَنُن پَنُن حِصہٕ نِوان پَتہٕ دَپان مٲلِس نیر وۄنۍ چھے حَمامَس منٛز جاے مسجِد منٛز چھے جاے تَتہِ چھُے حَمام گَرٕ نیر بیٚہہ تٔتی حظ یا وٕنہِ چھُنہٕ ییٚتہِ اولڈ ایج ہاوُس کینٛہہ بَنیمٕتۍ کینٛہہ تہٕ فیشَن چھُ درٛامُت تھوڑا چھُ وٕنکیٚس کٔشیٖر منٛز لوٚگمُت اَمیُک رُجحان پَتہٕ دَپنَس نیر سا بیٚہہ سا اولڈ ایج ہاوسَس منٛز گوٚو یہِ کُس کَرِ یہِ کَرِ سُہ مول ییٚمہِ السلام علیکُم ورحمتہ اللہ وبرکاتہ الحمد للہ رب العالمین ولا عدوان الا علی الظالمین والصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وعلى آله وصحبه أجمعين أما بعد قال الله تبارك وتعالى أعوذ بالله من الشيطان الرجيم للرجال نصيب مما ترك الوالدان وللنساء نصيب مما ترك الوالدان والأقربون مما قل منه أو كثر نصيبا مفروضا الله تعالى سجي بشمار تعريف يم وحده لا شريك ربا أسي علمي مجلس من أقد كرنك توفيق أتاكر الله تعالى كن بني بارقاه مسون سمن قبول سون بهن قبول سون بوزن قبول سون ونن قبول حمد و ثنا پتہٕ ٲسِن درود و سلام برزاتی خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم أکِس اِنسانَس چھُ یَتھ دُنیاہَس منٛز یِم حقوٗق درپیش چھِ یِوان یِم حقوٗق چھِ دۄیہِ قٕسمٕکۍ أکِس اِنسانَس چھِ یَتھ دُنیاہَس منٛز کۭتیاہ حقوٗق نِباوٕنۍ یِم چھِ دۄیہِ قٕسمٕکۍ اِنسان آو یِمَن حقوٗقَن ہٕنٛز تکمیٖل کَرنہٕ خٲطرٕ یَتھ دُنیاہَس منٛز اَننہٕ گۄڈنیُک حق چھُ أمِس اللہ تعالیٰ سُنٛد اور اللہ تعالیٰ ہَن چھُ پنٛنہِ اَمہِ حق کہِ تکمیٖلہٕ خٲطرٕ یہِ اِنسان یَتھ کایناتَس منٛز اوٚنمُت مگر چوٗنٛکہِ یَتھ کایناتَس منٛز چھُنہٕ یہِ اِنسان کُنُے کینٛہہ بلکہِ أمِس چھِ بیٚیِس مُسلمانَس سۭتۍ زِندگی گُزارٕنۍ أمِس چھِ پنٛنِس خاندانَس منٛز پنٛنِس مٲلِس ماجہِ سۭتۍ پنٛنِس بیٚنہِ بایہِ سۭتۍ پنٛنِس اولادَس سۭتۍ پنٛنہِ گَرٕ واجہِ سۭتۍ زِندگی گُزارٕنۍ أمِس چھِ پنٛنِس معاشرَس منٛز لُکَن سۭتۍ زِندگی گُزارٕنۍ اور یہِ زِندگی گُزارنَس دوران چھِ أمِس یِمَن لُکَن ہٕنٛدۍ تہِ حقوٗق عٲیِد گژھان یِم گٔے حقوٗق العباد گوٚو أکِس مُسلمانَس چھِ کٔژ حق نِباوٕنۍ زٕ حق اَکھ گوٚو اللہ تعالیٰ سٕنٛدۍ حقوٗق اور اَمہِ پَتہٕ گٔے مخلوٗق سٕنٛدۍ حقوٗق چوٗنٛکہِ أسۍ چھِ کُنہِ ساتہٕ تہِ غلط فہمی ہِنٛدۍ شِکار گژھان أسۍ چھِ کُنہِ ساتہٕ اللہ تعالیٰ سٕنٛدٮ۪ن حقوٗقَن پٮ۪ٹھ توجہ مرکوٗز کَران اور اللہ تعالیٰ سٕنٛدۍ حقوٗق ادا کَران کَران چھِ اَسہِ مخلوٗق سٕنٛدۍ حقوٗق نظر انداز کَران یُس اِنتِہٲیی زیادٕ ناقابلہِ معافی جُرُم چھُ أسۍ وَنو اَتھ یہِ چھُ ناقابلہِ معافی جُرُم أکِس مُسلمانَس گژھِ پَے آسٕنۍ یِم اللہ تعالیٰ سٕنٛدۍ حقوٗق چھِ حقوٗق اللہ مبنیت علی المسامحہ اللہ تعالیٰ سٕنٛدۍ حقوٗق چھِ کَتھ پٮ۪ٹھ تھاوان بُنیاد علی المسامحہ یعنی اگر اَکھ اِنسان رۄبہٕ سٕنٛدٮ۪ن حقوٗقَن منٛز کوتٲہی کَرِ اللہ تعالیٰ ہَس کَرِ اِلتِجا رۄبا مےٚ کٔر چانٮ۪ن حقوٗقَن منٛز کوتٲہی رۄب ہیٚکہِ معاف کٔرِتھ رۄبَس نِش چھُ یہِ طاقت رۄب چھُ ہٮ۪کان پَنٕنٮ۪ن حقوٗقَن نِش تنازُل کٔرِتھ
بندس کران معاف مگر ات مقابل اگر اخ انسان حقوق العباد مز کوتہ مرتکب گو وحقوق العباد مبنیه علی المطالبه ابس انسانس چھ ہمیشہ یمن حقوق العباد ہند مطالبہ روزان بند سند حقوق چھ زہی معاف گسان چونکہ وقت سانہ خطر واریہ کم اس موضوع میں یتنس یا بہ یژھان چھس ات موضوع پر لب کشی کریں یہ موضوع چھ واریہ زیادہ وقت طلبگار مگر بہ کر مختصر انداز مز تمن کیچن چیزن ہند نشاندہی یم ونکس سنس معاشرس مز انتہائی زیادہ چھ انتہائی زیادہ چھ اس تمن مسائل ہن سامنا کران اور یم چھ معاشرتی مسائل یم چھ تم مسائل یم اس روزمرہ زندگی مز یم اس فیملی مز پود چھ گسان اور تیلی چھ مسلمان اس پرسان تیلی چھ مسلمان سوال کران یمن مسائلن مز یل امس پرن ذاتی فائدہ آسان یل امس ذاتی فائدہ آسان چھ یل امس پر حق یوان تیلی اس تن یہ گوڈنی کے صفس من نماز گزار یہ تچن پتہ تمن حقوقن ادائیگی کران کی اگر بہ یہ تو سمپلی سوال کر تہ مز کر ساری سوال ازل گسن کیا گو سارنی چھ پائی یہ سارنی پائی ازل گسن کیا گو اگر ونک سپیلنگ کیا چھ امیچ ازلس کیا چھ سپیلنگ سار سکن پائی کی مگر یہ شک پائی کہ ازل گسن کیا گو اور وقت چھ پتہ یم سات سانس معاشرس مز کن سات چھ کنس مالس پنہ حیتی مز کان نچو گزران چونکہ اس اس یتی کشیر مز اخ جوائنٹ فیملی سسٹم چھو ات جوائنٹ فیملی سسٹم اس مز چھ یہ مسائل پد گسان اسلامن چھ اس امی رنگ آزاد تھمت کہ اس چت پٹ گزارو زندگی اس روزو جوائنٹس مز کن اس روزو الگ الگ اسلام چھن ات مز اس مداخلت کران کی مگر یم سات اسلام اس پٹھ امی رنگ کا انسان انگج تلی یم سات یہ چیز بنی اسلام اس خلاف اک پروپیگنڈ کیا توئی چھو دیوان اسلام اس یہ حق کی اسلام کری پنن دفاع اسلام کو اپنی دفاع کرنا ہے یم سات سنس معاشرس مز کس مولس چھو زنچی ترنچی آسان اور اکوٹے چھ آسان اکوٹے فیملی مز آسان ون گزرو کس مولس کان نچو پن حیاتی مز امو من چھ گزران بوڑ نچو اکثر یہ تسیم حالات پود گسان چھ کن سات چھ گزران بوڑ نچو اور اس چھ سری زانان کی اکثر چھ آسان گرس مز جس کنٹریبیوشن چھ آسان چھ آسان امس بڑس نچی سن امس سات چھ لکوٹ نچو اکوئی لنگویج استعمال کران دپان ناس اگر شریعت یمن دی کیا کمن بوئی سند نیچیا اچھا ہرجی کیا گوڈ چھ امس آسان زبان پیٹ اکوئی لفظ یہ حض گو عزب کیا گو یہ حض گو عزب اور پت چھ آسان امس پائی کی شریعت من ما میل امس کی یہ چھ امس سند وانو یہ چھ امس سند وانو کی شریعت من میل امس کی اس شریعت ہت آو محمد رسول اللہ صلی اللہ علیہ وسلم تات مز آسا تصور کی تات کس حقوق العبادن مز حق تلفی یہ چھ چون تم یون ذہن ونان کی یا سا گو عزل یا سا گو مول سند وراثت نش محروم یہ ہماری خود ساخت ذہنیت ہے اسلام چھ امک اجازت دیوان مگر نہ اس فرصت یہ علم حاصل کرنس اور نہ اس گوار گسان کہ بہ پرژھا تمس انسانس ات کیا چھ شرعی جواب چھوٹ کتھ نس یہ شریعت دیکھ تو تیری
اس نیرو شریعت نبر کی امس پی آن کہ ونکس شریعت میس فیورس مز اور اوے وون مے کہ نماز پرنی روزدری زکات حج یمن عباداتن تیلی حسر یل اس حقوق العباد ادا کرو اخ انسان ہکی یا اس اس ونان چو وراثتی مسئلہ اکس انسانس چو بیس انسانس تائیں واتناون پنن مال اچھ شریعت مز تر طریقہ کس طریقہ وار بوزو پتہ لڑائی کریو پانوئی پتہ کھریو مولی صاحب تتھ چھس نہ ذمہ وار کینس تکیازی بہس کشیر مز ڈیمانڈ پہ اس بہ یہ واز پران مگر یل پتہ میانی نیرس پتہ لڑائی تی گا کیا اکثر چھنا اس کم اچھا تمہیں حس یمو بیین حس چومت یمو یم یم کانڈ کری مچ پت کھس مولی صبس بہ مچھ ذمہ دار البتہ کت چھ واتنا حالانکہ یت موضوع چھن یت مجلس ست کہیں ریلیشن مگر مے کیا چھوڑی مسئلہ تکیازی کت گھس پائے آسی انسانس اسلامس مز اکس انسان سن مال بیس انسانس تائیں ٹرانسفر گسنس کس طریقہ تر طریقہ اکھ طریقہ گو اکھ انسان چھ زندہ زو پنن کا چیز دیوان بیس انسانس زندہ زو دود کس انسانن کا چیز ہتھ سا یہ چھ میون چیز یہ گو اس یہ رٹ سا یہ ژے خوش گسی تہ کر حس ات چھ ونان ہب اور گوڈنیک طریقہ چھ یہ کیاز یہ چھ انسان زندہ زو کر ان چھ زندہ ام دت پن حیاتی مز کا چیز کس انسانس ات کیا اس ونان یہ گو ہب اور یہ چھ گوڈنیک دویم طریقہ چھ انسان چھ زندہ زو پنی زبانی یا کاغذس پہ تھاون لکھت میان مرن پت دیزیو میانی پراپرٹی مز فلوئن حصہ یوتاہ حصہ بیس انسانس یہ گئی وصیت یہ گئی وصیت یہ چھ اڑہن زندگی مز اڑہن چھ مرن پت گو امچ ترتیب کیا چھ دویم ترم چیز پتہ وراثت یم سات انسان گزران یم سات نہ ام پن زندگی مز کان چیز کس ہب دتمت نہ ام کن قسم کان وصیت کرمز یم سات یہ یم دنیا مز نیران ام پت ام سندس مالس پہ کنٹرول گسان کم سن یس امیک شرعی وارث ون امس مرن ول سن ات مز کہیں دخل یہ دپا ہمیں دزو یہ یمہ دزو یہ بلکہ ات مز کر مداخلت کس گڑ حضرت رب العالمین جل شان اور اوے وون مے کہ حقوق اللہ تعالی سن حقوق کھت زیادہ اس نباون حقوق العباد اللہ تعالی قرآن کریم مز پن حق کر بیان اقیم الصلاۃ نماز پڑھو کن جائے آو اللہ تعالیٰ تہ ہاؤنی نماز تہ پٹ پڑھو وہ آد زکات زکات کرو ادا کن جائے چھ اللہ تعالیٰ قرآن کریم مز بیان کورمت یہ زکات تہ پٹ دیو وللہ علی الناس حج البیت من استطاع الیہ سبیلا اللہ تعالیٰ قرآن کریم مز اس پہ حج مقرر کران اللہ تعالیٰ ہو نہ قرآن کریم مز کت پٹ کرو حج ایون کہ روز دری کتب علیکم الصیام کما کتب علی الذین من قبلکم تہ پہ آئی روز فرض کرنی کت پہ ات پہ تہ برو لکن پہ آس روز فرض مگر اللہ تعالیٰ ہچنو نا اس کت پہ روز روزدار تاز یہ اللہ تعالیٰ سن حقوق مگر جب بات آئی حقوق العباد کی سورہ نساء مز آیت نمبر کہہ آیت نمبر بہہ یمن آیاتن مز بے آخری آیات تفصیلن اللہ تعالیٰ بیان فرماون کمس انسانس کت ٹینشن مز کتا میلے یہ کیا شو یم چھ حقوق العباد جب حقوق العباد کی بات آئی تو اللہ تعالیٰ نے خود بیان کیا کہ کمس انسانس کتا وات اور اوے کس انسانس پائے آس یم سات اک انسان دپان بہ کرا ہب یہ کر کری انسان ہب مے ون یہ جوائنٹ فیملی سسٹم جوائنٹ فیملی سسٹم یہ تم فتنہ ونکس
वल्लाह तुम आज घर खानदार पाई कह कि मेरे घर में कम मगर सोन यह डब खोट गवा ये पे कम कम कल मल पाई इसके बेटे कौन सा गुल खिला रहे हैं उन चीज नीचे से आसान खानदर कर मोली सबस कर फोन मे क्या वाति मे कित पे कर सिस्टम सजर उस ना सह मको मे बुजुर्ग सजर उस ना तुंद वक्त सान वक्त सह मको यह नव जनरेशन वही फिक्र प्य अमि ब्रो फिक्र कि मुझे क्या मिलेगा तुम नाई कि तुंद घर मज कु लाव ये हम जानते हैं ये रोज बर ये सुबह शाम चौवह घंटे वल्ला तक फोन पे आवर कि हम चीज तो यम चीज अवे पे वन पत् पत बर्दाश ग ना जिम्मेदारी समझ से सोन कल दौद मगर अस कम से कम तरह थप वो कम से कम ये नॉलेज करी हासिल अम मे क्या पज कर हिब कर कर इंसान अख मोल यह अमिशन बच्चे प्रॉपर्टी में कुन सात यह प्रॉपर्टी गमेश यह बेकार अच्छ कहीं बच्चे वातान जमीन या कह दुकान दपान अख नचू अगर बह लागस अत तो पे पगह मेनस मेहनत बनान कुछ शरीक मोन बो वन मोल दपान बह क्या कर दिम पन हन बगर यह कस बगर यह बगरान पुन पन हिस् यानी पन प्रॉपर्टी अत वन वरासत कह अत वन वरासत अत क्या वन हिब हिबस से पन अहकाम वसीयत से पन अहकाम और वरासत से पन अहकाम अलबत् रसूल करीम सल्लल्लाहु अलैहि वसल्लम अत मज अख गाइड लाइन हम कि अगर कह मुसलमान पन्नस नचिस या पन्न औलादन दरमियान कह चीज तकसीम कर ये क्या प्रॉब्लम गॉब्लम ग मलिश बिजनेस यह दपान अगर बह अकिस नचिस दिम ब्या नचू कर पगह दावा कि मे दिस या अमिस जमीन जिरात अत चुन वातान कहीं तेज दपान सारी मे चट ग वन इन हालात मज अगर मोल ये पन प्रॉपर्टी पन्न औलादन दरमियान क्या करें तकसीम करें अत क्या वनो अत वनो हिब अत मजन रसूल करीम सल्लल्लाहु अलैहि वसल्लम इत्तकुल्लाह व अदिलु बैन औलादिकुम अल्लाह तआला खूसू पन्न औलादन दरमियान करू अदल क्या करू अदल करू यमसात अक मुसलमान ये पन प्रॉपर्टी पन्न औलादन दरमियान तकसीम करें अत क्या हाँ रसूल करीम सुनो कि अल्लाह तआला खूसू और पन्न औलादन दरमियान करू अदल अमि ब्रो वन कि कुस मोल कर पन प्रॉपर्टी यह दी पन्न बच्चन कुस दी यमिस मोलिस पाई आसन कि मेन नची हकन पगह मे वफा कर ना कर सड़ने दो ये बिजनेस या जमीन अत ग खराब यह कर सात यह मर और मरने पत् तोत तमु शहजार ये अमिस मोलिस पाई आसन कि न मेन नची कर अम पत् वफा तेल ग बगर नो पे पे अरि जंग सी मकस समझ दान क्या कुन सात तिथान शुर पन पन हिस् नवान पत् दपान मोलिस नेर वन हमामस में जाय मस्जिद में जाय तक हमाम गरम नेर पेस या वो चुन ओल्ड एज हाउस कह बन कह तो फैशन द्रामुत थोड़ा थोड़ा वनकस में लोगों अमु रुझान पे दपनस नेर सा बेसा ओल्ड एज हाउस मज ग यह कस कर यह कर सू मोल यमिस मलिस अलग कह इनकम आमिस पानस कह हिस् थाई मगर बाकी हिस् बगर औलादन दरमियान दपक संभाल सा पन पन हिस् अत मज क्या हेचन रसूल करीम अदल कर अदल तक आज क्या अत अदलस उलमा करान ज तशरी अत अदलस करान उलमा ज तशरी दपान अगर अकिस मलिस नचू तो कूर अख नचू तो अखूर यह कर अत बराबर जिस कस हिस्स बराबर जिस 50-50
یمس بیکگراؤنڈ چھ یمن شرین ات کر یہ کس حصہ زس اخ حص دی نچس اخ حص دی کور کیا عدل تقاض کیا عدل گو برابری اتنا ون اولادن درمیان کریو سا عدل اور عدل تقاض چھ برابر اور بے فرمو نبی کریم صلی اللہ علیہ وسلم لو کنت مفضلا احدا فی العطایا لفضلت الاناث اگر ہسا گفٹس مز ہدیس مز ہبس مز کس دمہ زیادہ تیل کس دمہ تیل دمہ کور گو امی حساب چھو تیل اکس انسانس کس اس کریں اکس نیچس اکس کور بیاکھ رائے چھ ات مز کی چونکہ اللہ تعالیٰ یم سات اکس انسان سن مرن پت اولادن درمیان وراثت تقسیم کر تت مز آو نیچی دن زہر سے کوری اور اللہ تعالیٰ سن فصل چھو عین عدل و اگر کا انسان امیرنگ تی کری کوش آسن نیچو اخت کور اخ اکس اس کری تیلی کری ترہیس زہر دی نیچیس اخیس دی دشوئی رائے چھ علماء اور دشوئی چھ کت تشبی گزان لفظ عدل است اور دشوئی پٹھ ایک انسان عمل کرت یل انسان پنی زندگی مز پنیس اولاد اس کان چیز دی امیس گئے امیک مولکان حقوق یم ساتھی یم دنیا مز نیری وان وشو ام چھا پاکن ترومت کی امت ہو پانس قدر ریزرو کی سبینی وراثت سبینی وراثت اور ات معاملس مز اس بیاکھ چیز یاد تھا یہ عدل تقاض گسان اسلام من صرف یل مول نچین مز یا شرین مز بگر آئی اگر بوئی دپہ بہ دم بس اخ انسان امس اولاد پن کی یہ دپہ بہ سا دم پن حصہ باین یہ ہی اکس بس تیت گو عدل ضروری کیا کت مز یل مول بگر آئی شرین مز اگر بوئی دی بس امس آسان بوئی زور یا بینی دی بس امس آسان بوئی زور یہ ہی اکس بس دت اور بہتر گو سارنی دی اتنس امس عدل کرن واجب اتنس امس بہتر واجب آسس تو بہتر آسس فرق سمجھ آوا اگر بینی دی یا بوئی دی پن حصہ کنس بس امس شرعی طور جائز ات مز امس کہیں پکڑ البتہ بہتر گو یہ دی سارنی اکو وی اگر یہ اکس دی ات مز تین حرج کہینس ات کیا ونان شریعت مز یہ گو ہب دویم چیز وصیت اخ انسان پنی زندگی مز یا تی زبانی ونان یا یہ تحریر تو لکھ تھوان کہ میانی مرن پت دیجو میانی پراپرٹی مز اخ حصہ فلانی انسانس یا درسگاہس مسجد ہسپتالس یا راہی عام خطر یمن چیزن مز ہیک انسان وصیت کر البتہ وصیت کرن ورسس خطر کے واریا مسائل سے اس یوان دپن اس مول کر وصیت اس پٹ بکر جو یہ کیا چلان اس مول کر وصیت سگے پنی جائے شریعت اس مز شو فرمومت نبی کریم صلی اللہ علیہ وسلم لا وصیت لوارث یس انسان ورس آس تم سند خطر چھن وصیت کی وصیت کمس کرا وس وصیت کر اخ انسان امس خوش گسان کہ میان مرن پت گسی میانی پراپرٹی مز اخ حص یون فلن مسجد فلن درسگاہس فلن ہسپتالس یا یم تی خیرش کامہ آسن یا اگر امس کا انسان آس تیت اس ورس آس مگر یہ آس امس خدمت کران مثلا کشیر مز کن سات کھانا گھر داماد چھ نا گھر دامادس کیا دی انسان گھر داماد اکس انسان سن ورس آسان کہین الا اگر یہ بوئی سن نچو آس اگر نو بوئی امس تیل بنان ورس یہ تس صورتس مز بنی گھر داماد امس اصلی ورس وزن آس یہ اجنبی انسان یہ آس وپر انسان امس کت پٹ دی اخ یہ گھر داماد یوان ات گھرس مز یہ کمہ موجب یوان عموماً کمہ موجب یوانس یل اس کان لڑکہ انہن گھر پہ سہ کم لالچی سہ تمہ لالچی کہ یل ات گھرس مز آس کی سہ تیل پن گھر تراوان تیل ات گھرس مز کس خدمت کران یل تمس کان لالچ آسان چھ امس کیا علاج شرعی طور ہیکو امس ہب کرتھ اس کیا کروس ہب کرتھ
اگر نہ ہب کورس اس باسو کہ اگر امس اس دت کان چیز یہ وت تل پن گھر تیل ہکون اس بند تھی دپوس نسا اس دمو امس کروس وصیت کیا کروس وصیت واریا مسائل چھ اس نش یوان یتنس کس انسان اس گھر دامت کم چھسن کرم 30 وری 40 وری اور ات دوران چھسن امس امی گھر یتی گھر دامت بنیوم چھسن اچھسن لک لک شڑ یم چھسن وقت امی پلی مت یل یم بڑ گسان امس ہاون پتہ نیٹ ہاون ژ کتہ ژ کس شریعت دی کیا ونان چھس ژ کس شریعت دی یہ کون سا دین ہے یہ کس انسانیت یم انسان پن زندگی ات گھر وقف کر آج چھ شریعت مزہ شریعت ہاوان کہ نسا ژے نسا میری نہیں شریعت حساب کہین کن سات آسن کنس انسان غلطی کرم جہل حساب تمس آس پی کہین تمس آس رائے کہ پگہ میل سوری وراس کمس امس میل مگر نتیجہ نیران کہ کن سات پتہ ہم لکٹ شر وقت کیا ہاؤن امس لالٹین ہاؤن گو انسان ہیکی امس انسانس اس گرداماد آمس ہیکی ہب کرت اور اگر نہ ہب کور تیل کیا ہکس دت وصیت بیچ بیاک انسان آسان اس کس کا ایڈاپٹ کرمت آسان اگر اسلام مز اس وچو امک اصول اسلام مز ایڈاپٹ کرن یہ معاملات کیا چھ معاملات اور معاملات مز اس اسلام پابند کرمت کی یعنی اگر کا انسان تہی مز ون کہ چاس ونت ایڈاپٹ کرن ون سا اسلام مز کیا دلیل بہ کیا ونس دلیل مجھے نہیں دلیل آپ کو دینی ہے کیاز اسلام ات مز آزاد تمت ایڈاپشنس مجھے تمت اسلام آز ہم زندگی گزارنے طریقہ ہوں کان تہ بچہ ایڈاپٹ کرت البتہ ات مز شریعت کران مداخلت تریو طریقہ اگر شرعی مخالفت ات ایڈاپشنس مز گئی تیل شریعت کی نظر مز گسان یہ حرام نمبر اخ مخالفت کیا چھ گسان یل کا انسان کس بچس چھ ایڈاپٹ کران یہ چھ امس پن پیرنٹیج پرسان کینس یہ چھ امس پن پیرنٹیج دیون یم یہ ایڈاپٹ کور حلگیا اس امس یہ اس امس سرپرست یہ کیا لکھ کاغذن میں گارڈین امس مگر کیا امس لکھان یہ چھ امس پن ولدیت دیوانس یس امس حقیقی ولدیت اس سس کران ختم ادعوہم لآبائہم اللہ تعالیٰ کر ام قسم ایڈاپشن حرام کہ اگر ہسا تھی کھان بچہ انہ امس دیو پنس مل سد ناؤ حقیقی مل سد ناؤ امس مہ دیو تمس ناؤ یم یہ ایڈاپٹ کور گو شرعی غلطی کیا گھن اتنس امس پن حقیقی ناؤ پیرنٹیج وی زن ان کن جائیں کھان انسان کن جائیں تلن بچہ یا ہاسپٹل اون بچہ یمس تو کہیں پہچان امس کیا کر یہ کر امس تھائی ناو مثلا امس آس ناو احمد امس آس ناو صالح امس آس ناو زید امس تھائی ولدیت عبداللہ ولدیت عبدالرحمن ولدیت عبدالعزیز تکیاز اسری چھ عبداللہ اسری چھ عبدالرحمن اسری چھ عبدالعزیز پنن پیرنٹیج دیس نا کینس سمجھ آوا کیا یہ مسئلہ دیس نا کسان اس کن جی شارن کان بچ امسن چھ سن پائی کی کون بچ چھوز مر کن سات چھ کان کان بچ دیت ہاسپٹل مز یا وات تلون اس امس دبی باسا باسا کرن یہ ایڈاپٹ کرنس امس کس پیرنٹیج دی امس تھائی ولدی عبداللہ ولدی عبدالرحمن تکیاز اس سری چھ عبداللہ اس سری چھ عبدالرحمن البتہ بریکٹس مز آس تھاون اس ڈاکومنٹ بناون اس بریکٹس مز جبس گاڑی ہسا چھس حلے کوئی پرابلم نہیں ہے یت چھ آسن اڈن لوکن غلط کرن نا پتہ بن مولی صاحب اتی نیٹ نہ کی مولی صاحب ذریعہ کرن پتہ غلط اس اس کرن نو غلط کی اس دبو سر چی چیز مچ حل حالانکہ اسلام مچ چھن یمن ڈاکومنٹ ہس کا ہے چیز مگر اچ چھ پیون ہاون اچ چھ پیون ہاون یم ڈاکومنٹ اور اس کے لکھو اتنس پیرنٹیج بل کے لکھوس پیرنٹیج لکھوس پانی اس مگر پریکٹس من لکھوس گاڑی نہ چھ سپیڈ اس امس بچس اگر کا انسان اڈاپٹ کری امس شریعت کران تیل مداخلت کی یم سات یہ امس ولدیت بدلائے دویم شرعی مخالفت چھ اتنس گسان کہ اخ انسان چھ امس پنن وارث بناوان یہ ایڈاپٹ کرمت بچہ چھ وارث بنان یہ چھ وارث بنان یہ گھس بوڑھ یہ گھس یہ کری ژے پگہ خدمت مگر یہ آپ کا وارث نہیں ہو سکتا ہے وہاں کس پٹ دمو امس اگر نہیں میون گفٹ دے سکتا ہوں اور میں یا میں اپنی زندگی میں اس کے لیے وصیت کر سکتا ہوں
یم سات انسان نکر ایم نتو تیم هدیه هب ایمیس نکردنس وشیت پات گزیلوی پات چه چیکسان پرابلم پات چیکسان مسائل پوده هه یی بچه هست یی کج آو واللهی سوما ول اصلی جن آقای واقع کی حتی بچی واقع تیمیوان یه تی کوش انسان که منگت اون اور ایمیس اس امپت زای ایمیس پانگ تی بچی حال حالی آخ هفته برود اوس اس آخ مسل سجی ورچ ایکیس انسان از بچه جوانس لکن کا چھنس یلی بچی کو نا بورڈس تم ساتو سو بنی مت بڑے بپوس یس منگ تو نیچ اوس وان چی لکٹ دا وجا وجا ونان اس ونان ہے ایمس واتا شرعی دور وش شریعت کچ کرن استعمال اس یہ اوس تو یاد کی ایم سات نہ میون وجود کن سات اوس یلی بہ دنیا اس مس عام تو اوس تم سات اوس پنی جوانی دزمس ایم انسان کا ات گھرس ایم بنو یہ گھر وان چھو یہ بچی گومت بالک وان چھو بڑی با بنی گومت یہ دبان ایمس بویس ایمس تاریا کی یہ اس پرابلم کی اس پت کران اسلام تو شرع شرع ونا تتنس اتنس باسی پنن فائدہ اس بروٹ اس لا علمی پائی اس لا علمی سب اس نے تھاون لکھت کی کنسا ہے یا گئی یہ چیز مگر شریعت اس میں اس یا اس نش یہ کا مسئلہ اس کروں کیا ایز پر شریعت اتھ مز فیصل اس کیا شریعت ونان اس مگر یہ امی خطر تہی ون یوان کہ کم سے کم نالج تھئی گو شریعت مز چھ اڈاپشن مز گسان دویم شرعی معذور کیا گسان پد کہ یم سات یہ بچ بناون اس ورس یہ ہمارا وارث نہیں ہو سکتا اور تریم چیز چھ یہ بچی چھ ہمیشہ آسان ات گرس مز غیر محرم اگر کان بوس چھ آسان یعنی کان جور چھ آسان یمو ان کا لڑک انچی لکٹ پرک ایڈاپٹ یم سات یہ لڑک پگا بوڑ گس بالے گس امی گھر چی خانداری کیا وات امس کہیں وات ما وات اگر یہ لڑکی اس یہ انسان یہ بالغ گئی یہ مول کیا وات امس یہ کچھ نہیں لگتا ہے اس کا یا اگر ات گھرس مز لڑک اس یمو ان کا بچی ان کرم اڈاپٹ یہ لڑکہ تو لڑکی یم کیا واتن پانو یہ چھ شرعی محظور اور ات چ اس حل ونمت چونکہ سن ٹائم کی ویڈیو کلپ چھ موجود اگر کنس کر ا طریق آس اپناون یا کنس ضرورت آس سکس تمن تمن چیزن تمن طریقے پر عمل کرن اور انشاءاللہ اسلام اس مچ حل کیا بچس بدل چیز اسن ون کس کہ اس کر چھ پیوان ضرورت کنس ہب کرن یا کنس وصیت ہب کر اخ انسان عام حالت امس باس کی میش شوری گمی در بدل امس پن پن سنبھال کے بدیما پنہان بغرایت دویم چیز دویم چیز ہے کہ انسان ہب تمس اس گردامات آس یا اڈاپٹ آسن کورمت وصیت کر لگ انسانس وصیت چھ لگان اس ترین جائن نمبر اخ اس آس گردامات اونمت اگر نہ ہب دس تیل کیا دموس وصیت اگر گردامات اس اونمت امس چلی وصیت اور امی علاوہ لگہ اس وصیت تمس انسانس اس اڈاپٹ آس کورمت اس دپو پنی زندگی من دموس نہیں کی ممکن چھ پکا کری کیا فراڈ کری نہ اس تھون یہ بند یم سات بہ مر تم پتہ دیجو امس میانہ پراپرٹی من یہ حصہ تریم چیز لگہ اس وصیت یہ بجو وار حس اگر کنی علاقس مز کش مولس پنی حیاتی مز نچو گزری اگر کش انسانس کنی علاقس مز پنی زندگی مز امس زنچی ترنچی اخ نچو گزرو وان چھ امس نچس خاندر کرت کیا چھ امس امس بچ یم سات یہ انسان گزری پان اس مالک چھ اندی مرن وز یل اس سوال گسی ام سن پراپرٹی کمس بگراو ات کس آس اس دبو ام سن پراپرٹی بگراو تمس انسانس اس ام سات زند چھ اگر مولس ترنے چی اس امس اس پنی زندگی مس اخ نچو گزرومت یم سات وہ یہ پان گزرو سوال یہ اس نش فلان انسان ہسا گزرو امس چھ پتھ کن پراپرٹی امس چھ پنن نچی تی اور امس چھ نچی سند نچی تی کتھا ہے سمجھ اس کس دمو وراثت اس دبو وراثت دمو تمس یس ادی امس پنن نچو چھ یم نچی سند نچی چھ تم کت گئی تم گئی نا محروم تم گسن محروم کیا اچ سیکنڈ جنریشن تہ فرسٹ جنریشن
اشو شرعی قائد یا اشو اسلامی قانون ونان گوڑ دیو سا وراثت فرسٹ جنریشن اس یل امز بچ کی تیل واتی نوبت سیکنڈ جنریشن یعنی اگر کس مولیس آسی نیچو اس اکوی امس اس کوری زیا پورا ات حالت اس من موت امس نیچو تیل شن امس نیچی شن یم نیچی گسان ازل کی تیل گسن ازل تکیجی اکور آسی امس تاری نسب نسب امس تاری نسب پر نیچی سن نیچن اگر زکور آسن زیاد دوئے کول دوئے کھوت علاو تیمن تارن زبت اتری آخ بٹ اتری تاری توت کمن نیچی سن نیچن ازل کار ہے کنیم گسد یل امس امس نیچیس علاو بی نیچی آخیا زا آسن تن سات کمیس تاری تن سات تاری امس وراست تیمن دون نیچین یم امس انجی مرنی ویجی زندہ ہوست اچھو ہمیش ہنگاگ مگسان یہ کس سا دین گو یہ دین اس منز تو شنا اتی یوان اتی یم لکن لکن یتیم بچی یمن کیا چنو دیوان اسا مولی صاحب دیکھا چاندو مولی صاحب کا دیئے کس دین اس منز شنو گوڑا نتی ونیا میں کی اسلام اس نے ایس منع کران جوائنٹ فیملی کی ہیں مگر اگر یہ جوائنٹ فیملی کن ساتھ اسلام اس داغدار کری میں انتے گوڑا کی کیا اسلام اس چھا دفاع کرنو خاک اسلام اس چھو دفاع کرنو خاک اسلام چھو ونان کی یہ پرابلم تہی تنج سسٹم اس منز یم سات امس مولس یہ نیچو گزرو امس اس ون ز درواز یلائی ترم درواز یس بند گس یل گس بروٹھ بند گو تھی تک سنانس ونی ز درواز یلائی اگر کن سات اللہ تعالیٰ کر سان اولادن حفاظت کن سات گسان کن لوکیلٹی من یا کن سات گھنٹے سنس ماحولس من گھس اس کیا شرعی ذمہ داری اگر کس مولس امی قسم گھس یہ مول ہے کہ پنی زندگی مز پنی پراپرٹی مز اک حصہ یمن ہب کرت کمن یم اولاد امس اولاد نچی نچی یہ تم پگہ محروم گسن اگر نہ ام یمن ہب دت تیل امس ضروری یمن وصیت کریں کیسے کریں اور یہ وصیت کریں ضروری یہ کس ونان ہے کیا یہ واقع گسان پہ ونان تمس امس مولس دسا یمن ہب دپن بہ کیاز دمہ مے مرضی اس مے مرضی بہ دم کھین اس تیل ونہوس تیل چھ وصیت کرن ضروری ضروری سنس کیا اگر نہ ام انسان وصیت کر تیل چھ بنان گنہگار دلیل کیا چھ دلیل چھ کتب علیکم اذا حضر احدکم الموت ان ترک خیرا للوصیہ للوالدین والاقربین کتب کیا گو آسم آسم کتب علیکم السلام تہ پہ آو روز فرض کرنا کتب علیکم تہ پہ آئی فرض کرنا اذا حضر احدکم الموت یم سات تہ مز موت کنس یی ان ترک خیرا اگر ام پت کن کان خیر ترو خیر کیا گو مال ترو الوصیہ کیا چھ فرض گسان وصیت کمس خطر لیل والدین والدین خطر والاقربین بیئی کمس خطر رشتہ دارس خطر مگر اکھ حص کور امی وصیت مز منسوخ تو رسول کریم صلی اللہ علیہ وسلم لا وصیت لوارث گو مول موج درو نیبر مولس ماجد چھ آیت الموارثس مز پن حصہ میلان ات کس بچو ات بچو سو رشتہ دار جو آپ کا وارث نہیں ہے امس وارث امس رشتہ دارس خطر وصیت کرن حکم کس نے منسوخ تو کیا مے گھس امیک جواب یہ ہمیشہ پرابلم کیا یہ ہمیشہ پن خود غرضی ہند مظاہرے کر دپان نس امس کت میلے اس مے ون گوڈ نش فرصت بوزنس نش فرصت سوال کرنس قرآن پڑھو کتب علیکم تہ پہ آو فرض کرنا ان ترک خی کتب علیکم اذا حضر احدکم الموت یم سات تو تہ مز کس موت واتی ان ترک خیرا اگر ام پت کن کان چیز ترو مال ترون الوصیہ امس کیا کرنا فرض کیا کرنا وصیت کمس خطر لیل والدین اخ والدین خطر بے وال اقربین بے رشتہ دار خطر چونکہ یم والدین یم چھ اللہ تعالیٰ آلریڈی وارث بنائمت اور بیان کر نبی کریم صلی اللہ علیہ وسلم کہ لا وصیت لی وارث گو والدین خطر ہیکن وصیت ضروری اسد کی ہس یا سو رشتہ دار یس ونی وارث آس تمس خطر چل نہیں وصیت کی مگر یس رشتہ دار وارث آس تم سند وصیت حکم کس مٹائی ام آیت منز یہ میرا سوال ہے
مے ور اوے کی یچن لک نچ یسن زانن اور نچ یتی پتہ زانت کرت پتہ عملاونش کرن کوش گو ابس انسانس چھ بنان وصیت کرن واجب کمس انسانس یمس یوت ایپسوڈ گس یا تایو لجو پایس تو چھ دینی ذمہ داری بنان کہ اگر تہ لوکیلٹی بس کس سی یوت واقع پیشی گوڑے گسوس پن قبر بچاؤ یا دی من بچن کیا ہب نت کرک وصیت اور اگر نہ ہب کورت نہ وصیت کورت اس درواز ون کھلنے اس سہ بند گسان گوڑے کر گس بند یمن دو یہ انسان مری تریم درواز گو پانے بند اس تریمس درواز سنان آسان یم ز درواز آلریڈی یلے آسان گوڈنت تمن چھن اس سنان کہین اور پتہ دپان کہ شریعتن کور یمن سی ظلم چھنا ونان لوکیلٹی من پہ سیری ون یہ کسا اسلام گو یم ہسا لکٹ یتیم بچ یہ مول اس کماون یمن کیاز ترن فالٹ کتن پرابلم کتن پرابلم سنس سسٹمس مز بہرحال بہت ونان کہ اچھ اسلامس مز ترے طریقہ پن مال ٹرانسفر کرنس بیس تش اک گو ہب دم گئی وصیت وصیتس اسلام ز شرط تھوت اخ گو یہ وصیت گھس نا آن تریم حصہ علاوہ کی یعنی ون تھرڈ علاوہ گھس نا آن یہ وصیت انسان ہیکہ پنس مالس کچھ وصیت کرت اخ پرسن ز پرسن ترے پرسن یوت تائن لاسٹ کیا تیت ترہ پرسنٹ امہ علاوہ ہیکن وصیت کرت کہین دویم چیز یہ وصیت گھس نا آن وارثس خطر کہین تاز وارثس اللہ تعالیٰ پن حق مقرر کورمت اور یم سات وی انسان زندگی مز نہ ہب کران نہ وصیت کران ام پتہ کس دور یم سات یم دنیا مز نیران چھ پتہ ام سن سوری مال جمع کرنے ام کیا ترو پتھ کن اور کمس انسانس کیا واتی سہ قرآن کریمس مز اللہ تعالیٰ ہن فردن فردن بیان کورمت ہاں ضرورت اگر آس کس انسانس سہ ہی قرآن کریم مطالعہ کرت قرآن کریمس مز تھی اصل پہ سمجھ یوان کہ کمس وارثس کوتا واتن تاز یہ ذمہ داری پان اللہ تعالیٰ پانس پہ ہس مز تو اللہ تعالیٰ دین اس قرآنس پہ عمل کر توفیق اللہ تعالیٰ دین اس پریت بجتہ پہ عمل کر توفیق چونکہ یہ معاشرتی مسائل یت مجلس مز زون میں منسب تاز یہ ہر گھر کے مسائل ہیں یہ گرا گرک مسائل اس انک لکو تنگ یہ مسائل بوزناون بوزناون اس وی کر کوشش اکی سات واتن پن پیغام واریاں لکن تائ تاز کم سے کم اس تک تھوڑا ٹینشن کم اس بی لکن ہند گھرن مز پرابلم اس کرو کوشش پن گھر ہند مسائل گوڑے حل کرنے کی یت پت ہمسائے بوزی پت کیا پت گسان پت یمے بھائی آسان پتہ کورٹس مز پھران سہ نوبت گھس نا واتن کی اللہ تعالیٰ دین اس دینس پہ عمل کرو توفیق و آخر دعوانا ان الحمد للہ رب العالمین والسلام علیکم ورحمۃ اللہ یوتا مرضی یوتا مرضی گفٹس مز کہین حد گفٹس مز کہین حد حد کت حد وصیتس سمجھ آو کرو اس.